السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس انسِڈنٹس متعلق کتھ کرن وٲلۍ، یُس زن راتھ ژیٖرۍ شبِ معراج کہِ دۄہ سپدیو ڈسٹرکٹ بانڈی پورس منٛز۔ تُہۍ ٲسِو سونٛچان، ٲخِر اتہِ کیٛاہ انسِڈنٹ سپدیو؟ یتھ ویڈیوس منٛز کرو أسۍ اتھ متعلق کتھ۔ یہِ بوٗزِتھ چھُ اکھ انسان گژھان حٲران۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ اکھ رِکویسٹ یِوان کرنہٕ، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ چوٗنٛکہِ دوستو، راتھ اوس شبِ معراج، یعنی کوٗتاہ پاک عظیٖم دۄہ اوس۔ واریاہ لُکھ ٲسۍ بِہِتھ شبس، یعنی خۄدایہِ سٕنٛز عبادت ٲسۍ کران۔ یہِ انسِڈنٹ سپدیو ڈسٹرکٹ بانڈی پورس منٛز۔ اکھ مسجد، تتھ آس پاس ٲس اکھ ڈرین، یعنی اکھ نٲلۍ، یُس گنٛدٕ نٲلۍ ٲس۔ تپٲرۍ ٲسۍ کینٛہہ نفر پکان، یعنی تِمن ٲس اچانک پیٚمٕژ اتھ نالہِ کُن نظر، اتھ ڈرین کُن نظر۔ تِمو ٲسٕکھ اکھ باڈی وٕچھمٕژ لۄکٹہِ شُرۍ سٕنٛز، یعنی معصوٗم شُرۍ سٕنٛز باڈی وٕچھمٕژ۔ پتہٕ اوسُکھ تِمو کوٚرمُت کنٹیکٹ پُلیٖسس سۭتۍ، پتہٕ اوس تور آمُت پُلیٖس، ٲسٕکھ سۄ باڈی نِمٕژ تتہِ۔ فی الحال چھِ پُلیٖس طرفہٕ اتھ پٮ۪ٹھ انویسٹِگیشن چلان، یعنی یہِ چھِنہٕ پَے کینٛہہ یہِ کٔمۍ لگوو اتٮ۪تھ، بیٚیہِ یہِ کٔمۍ سُنٛد اوس، اتھ بارس منٛز چھُنہٕ کانٛہہ تہِ پتہ۔ فی الحال چھِ پُلیٖس طرفہٕ اتھ پٮ۪ٹھ انویسٹِگیشن چلان، اتھ بارس منٛز چھُنہٕ کانٛہہ پَے یہِ شُر کیُتھ اوس، کٔمۍ اوس اتٮ۪تھ ترٛوومُت۔ مگر اکھ کتھ چھِ اتہِ صاف گژھان ظٲہِر کہِ آزُک انسان چھُ تُکنُے پکان یوکُن تٔمِس فٲیدٕ باسہِ۔ پتہٕ چھِ اسہِ پٮ۪ٹھ خۄداے سٕنٛدِ طرفہٕ عذاب یِوان، پتہٕ چھِ أسۍ ونان، اسہِ پٮ۪ٹھ کیازِ آو یِم عذاب؟ أسۍ چھِنہٕ اسہِ وٕچھان کہِ أسۍ کم گُناہ چھِ کران۔ ییٚمہِ حساب أسۍ آز گُناہ چھِ کران، تَمہِ حساب گژھن ہیٚرِ کنہِ پِنۍ، مگر خۄدا صٲب چھِ اسہِ وٕنہِ تہِ مۄہلت دِوان، تُہۍ سُدھرِو۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔